جس کی تسکی سے روتے ہوئے ہنس پڑے، اس تبسم کی عادت پہ لاکھوں سلام۔ اس تبسم کی عادت پہ لاکھوں سلام۔ اللہ اللہ، وۄنۍ ییٚلہِ نبی صٲب ٲسۍ مسکراوان، آقا ٲسۍ مسکراوان، مگر زانٛہہ چھِ نبی سٕنٛدۍ دندانہِ مبارک یلہٕ گٔمٕتۍ۔ تُہۍ چھا مےٚ کُن توجہ؟ ییٚلہِ دندانہِ مبارک یلہٕ گژھِ ہن تہِ کُنہِ ساتہٕ، یِمو منٛز اوس یُتھ نوٗر نیران، آفتابس تہٕ مہتابس ٲس نہٕ تِژھ لایٹ کینٛہہ۔ توے ٲسۍ نہٕ صحابہ کبار چھُ کِتھ کٔنۍ ٲسۍ حضوٗرن کُن وٕچھان، بلا تشبیہ، بلا تشبیہ أسۍ ہٮ۪کو نہٕ ؤنِتھ۔ یِم ٲسۍ نہٕ ڈایریکٹ یِتھ کٔنۍ وٕچھان، ییٚلہِ یِم وٕچھان نا، یِم ٲسۍ اَتھٕ گۄڈٕ یِتھ کٔنۍ تھاوان، پَتہٕ ٲسۍ یِم اَتھٕ ترٛاوان یَلہٕ، یِمو پورو منٛز ٲسۍ۔ یعنی پوٗرٕ ٲسۍ نہٕ ہٮ۪کان وٕچھِتھ حضوٗرن کُن کینٛہہ۔ یہِ چھُ حُسنِ حضرت محمد۔ عربی صلی اللہ علیہ وسلم۔ از حسنِ نبی زرٕ صفت شمس و قمر چھُے۔ نبی رحمتن ہُنٛد حسن۔ صلی اللہ علیہ وسلم۔ وہ کمالِ حسنِ حضور ہے کہ گمانِ نقشِ جہاں نہیں، یہی خار پھول سے دور ہے، یہی شمع ہے کہ دعا نہیں۔ تُہۍ چھا مےٚ کُن توجہ؟ نبی صٲبُن حسن۔ حسنِ یوسف دمِ عیسیٰ ید بیضا داری، آنچہ خوباں ہمہ دارند تو تنہا داری۔ نبی صٲبُن حسنِ مبارک، ہاں؟ اللہ، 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 کیا حسن، کیا حسن، کیا حسن۔ میں نثار تیرے کلام کے۔ مےٚ چھُنہ، بہٕ چھُس أتھی پھسان۔ اَتہِ چھُس نہٕ پَتہٕ برونٛٹھ نیران بہٕ کینٛہہ۔ کیٛازِ ییٚلہِ یہِ أمۍ سٕنٛز چھَنہٕ نہ کَتھ وۄتھان، یارٕ سٕنٛز، تاجدار سٕنٛز کَتھ۔ اَتہِ چھُنہٕ دَہَن پٮ۪ٹھٕے برونٛٹھ کُن پَکان تہٕ پَتہٕ کَتھ کَرہوس تعریٖف؟ وُمبُر گژھِ مُدثر گیٖلٲنی حظ ختم، نبی سٕنٛز تعریٖف گژھن نہٕ۔ تُہۍ چھا مےٚ کُن توجہ؟ أمۍ سٕنٛز تعریٖف کَتہِ گژھن ختم آقا سٕنٛدۍ صلی اللہ علیہ وسلم؟ اللہ، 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 اللہ۔ کیٛاہ حسن چھُ۔ فرماوان، یِمن تہِ ٲسۍ أڑۍ خۄش کران۔ یِم ٲسۍ نا لُکن، یُس تہِ اورٕ غمگیٖن یی ہا نا، تٔمِس اوس نبی صٲب خۄش کران۔ تٔمِس اوس یورٕ تاجدار تَمہِ انداز شادمان واپس سوزان، سُہ اوس خۄش۔ اوٗنٹ یی ہن، تِمن تہِ خۄش۔ جانور یی ہن، تِمن تہِ خۄش کران۔ چرندٕ پرندٕ ٲسۍ یِمن حال باوان، انسانن ہٕنٛز چھنہٕ کتھے۔ دپان اکھ صحابی اوس، یہِ اوس سٮ۪ٹھاہ ٹوٹھ رسوٗلِ خۄدایَس، مگر یہِ اوس مٔنٛزۍ کھرِ پھِتہِ رژھا، یہِ اوس کران مٔنٛزۍ ہُکُن یُکُن تہِ، مگر پتہٕ اوس بیٚیہِ توبہٕ کران، پتہٕ اوس بیٚیہِ۔ مگر یہِ اوس زبردست نبی صٲبس، ییٚلہِ بار کھسہِ ہا، تبلیغُک اوس کھسان بار، جسمِ مبارک اوس تھکان، یہِ اوس امہِ انداز کٲم کران، یہِ اوس حضوٗرن تِژھ کتھا ونان، تِژھ کٲمہ کران نبی صٲبس سۭتۍ صلی اللہ علیہ وسلم، حضوٗرن اوس طبیعت خۄش گژھان۔ دپان اکہِ دۄہ چھُ نبی صٲب بِہِتھ تشریف فرما، یِمو دوٚپُس، أمۍ دوٚپ، أمِس اوس ناو ظاہر، کیٛاہ اوس ناو؟ ظاہر۔ ظاہر رضی اللہ تعالیٰ۔ دپان أمۍ، یہِ ووت اکہِ دۄہ، دوٚپُس، ٹاٹھہِ نبی، تُہۍ ما کھیٚیِو ژامن؟ کیٛاہ؟ ژامن؟ یا بدل کانٛہہ مٮ۪وٕ؟ فرماوان، حضوٗرن دوٚپُس، اَدٕ کھٮ۪مو، ییٚلہِ آسہِ تہٕ أسۍ کھٮ۪مو۔ ہاں؟ آ، بِلکُل۔ تُہۍ بِہِو یِتھَے کٔنۍ آرام سان، کیٛازِ یِم ما ہیٚکن وۄنۍ، تھوڑا کھٔسِو پَتھ پَہَن تہٕ گیپ تھوڑا بہت، تۄہہِ دِمہو أسۍ چاے اِنشاءاللہ الرحمن۔ تُہۍ چیٚیِو چاے داما تہِ، پروردگار کَرِ کرم۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم۔ فرماوان، یہِ چھُ امہِ اندازُک صحابی، یہِ گوٚو دُکانس پٮ۪ٹھ۔ کوٚت گوٚو؟ ییٚلہِ دُکانس پٮ۪ٹھ گوٚو، اتہِ آو، اوٚنُن سودا وودا وغیرہ باقی چیٖز، آو نبی کونین صلی اللہ علیہ وسلم نِش، کٔرٕن پیش یہِ ژامن۔ یا رسول اللہ صلی اللہ علیہ وسلم، کھیٚیِو حظ۔ حضوٗرن دوٚپُس، بٲگراو صحابن باقین تہِ، بٲگرٲو أمۍ باقین صحابہ کبارن تہِ رضوان اللہ تعالیٰ علیہم اجمعین۔ یہِ چھُ بٲگراوان۔ فرماوان، ییٚلہِ وۄنۍ مجلس گٔے برخاست، اورٕ آو دُکاندار۔ کیٛاہ؟ یا رسول اللہ صلی اللہ علیہ وسلم، نہ حظ، پونٛسہٕ دِیِو۔ کیٛاہ؟ یِمو دوٚپُس، کِتھۍ؟ دوٚپنَس، نہ حظ، یہِ آو نا تُہُنٛد یہِ صحابی۔ أمۍ دوٚپُن، یہِ ہسا یہِ نبی صٲبُن کُنہِ صحابن دِ۔ دوٚپُن، ہتا ژےٚ کَتہِ أنِتھ یہِ؟ دوٚپنَس، ٹاٹھہِ نبی صلی اللہ علیہ وسلم۔ نہ حظ، تُہۍ گٔیو پَس، مےٚ اوٚن تُہٕنٛدسٕے ناوَس پٮ۪ٹھ قرض۔ حضوٗرو فرمووُس، خٲر کوٚر یا پروردگارن، رحم کوٚر یا پروردگارن، سٲنِس ناوَس پٮ۪ٹھ اوس ژےٚ، یہِ اوس خۄش کران رسوٗلِ خۄدا۔ مٔنٛزۍ وَنان تہِ کَتھ۔ اَکہِ دۄہ چھِ یِم سٲری وَنان، دَپان، ہے، عاشقی یوت دٔزۍ تن، عاشقی یوت دٔزۍ۔ دَپان محبت اوس۔ اس کی محبت بس اتنی تھی کہ یہ حضور کو خوش کرتا۔ تو چھا مےٚ کُن توجہ؟ خطا کران۔ ییٚلہِ نہٕ خطا گژھِ ہا نا، تیٚلہِ چھُ بیٛاکھ اکھ چیٖز اکھ۔ پروردگارن فرموو، ییٚلہِ نہٕ یِمن گۄناہ گژھِ ہا، تیٚلہِ اَنہٕ ہا بہٕ تیُتھ اُمت، یُس گۄناہ تہِ کرِ ہا تہٕ توبہٕ تہِ کرِ ہا۔ تُہۍ چھا مےٚ کُن توجہ؟ ژےٚ چھُے خطا سۭتۍ سۭتۍ۔ ژٕ ہیٚککھ نہٕ ؤنِتھ، مےٚ چھُنہٕ خطا۔ خطا چھُ پرٛٮ۪تھ کٲنٛسہِ أسۍ۔ خطا چھُم درگُزر کر یا گۄناہ گارس عفو کر یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ گواہ میانٮ۪ن اعمالن چھُکھ ژٕ پانہٕ، توے چھم یُس تھر تھر یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ فرماوان نبی کونین ییٚلہِ معراج پٮ۪ٹھ وۄنۍ واپس آو، تاجدارن چھُ دِل مُبارک غمگیٖن، نبی صٲبس چھُ دِل مُبارک غمگیٖن، دِلس چھُ غم۔ حضرت علی المرتضیٰ آو در خدمت فاطمۃ الزہرا۔ عرض کوٚرُن، اے فاطمہ، بہٕ وَنَے زُو فاطمہ، ژٕ ترٛایَکھ۔ نفرس چھُ واریاہ دِلہِ مُبارکس غم گوٚمُت۔ نبی صٲبس چھُ واریاہ غم۔ مےٚ وٕچھ نبی سٕنٛدِس روحس پٮ۪ٹھ غمٕکۍ واریاہ حالت۔ اے فاطمہ، ژٕ گژھکھ نا باب صٲبس پرٛژھکھ، میانہِ بابو، ژےٚ غم کمیُک چھُے؟ آ، میانہِ بابو، ژےٚ غم کمیُک چھُے؟ دپان ییٚلہِ آے سیدنا فاطمہ الزہرا رضی اللہ تعالیٰ عنہا در خدمت محمد عربی۔ اتی کوٚرُن عرض، دوٚپنس، میانہِ بابو، بہٕ ونے زُو، ژےٚ غم کمیُک چھُے میانہِ ٹاٹھہِ نبی؟ دوٚپنس، میانہِ کوٗری، غم چھُم امیُک اتہِ، ییٚلہِ بہٕ عرشس کھوٚتُس معراجس، معراجس منٛز وٕچھِم کینٛہہ زنان مٲنی، کینٛہہ زنہِ، یِمن مےٚ سٮ۪ٹھاہ بُرٕ حال وُچھ۔ میانہِ کوٗری، ییٚلہِ مےٚ یِم وٕچھ، مےٚ دوٚپ، میانہِ خۄدایو، یِمن چھُ یہِ حال، میٲنِس اُمتس کُس حال آسہِ؟ گۄڈٕنِچ کوٗر کۄس وٕچھ نبی کریٖمو؟ گۄڈٕنِچ زٔنۍ وٕچھ نبی کریٖمو صلی اللہ علیہ وسلمو۔ أمِس ٲس زبان نٮ۪بر کٔڑِتھ، یِہوٚے زبٲنۍ اوس توٚگ کٔرِتھ، سیوٚد کٔرِتھ، یِہوٚے زبان ٲس لٹکٲوِتھ ہیوٚر کُن۔ تل تہِ اوس نار تہٕ پٮ۪ٹھ تہِ اوس نار نیران، یہِ ٲس کرٛٮ۪کہٕ ناد کران۔ ییٚلہِ ژےٚ زیٚوِ کانٛہہ لَمی، وٕچھ، رژھا وٕچھ، کر زٮ۪و نٮ۪بر، وٕچھ، کوٗتاہ لگان اَتھ زیُن۔ وۄنۍ ییٚلہِ پوٗرَے نٮ۪بر لَمنَس، أمِس اوس یہِ عذاب، أمِس زَنہِ کیٛاہ عذاب اوس۔ حالا رُکٲیِو چاے لگ بگ أڑِس گٲنٛٹَس۔ اللہ، اللہ، میانیو عزیزو، میانیو بزرگو، وۄنۍ چھا مےٚ کُن توجہ؟ فرماوان ییٚلہِ أمِس یہِ عذاب اوس چلان، زٮ۪و چھُ لٹکِتھ ہیوٚر کُن، تل تہِ چھُ عذاب نارُک تہٕ پٮ۪ٹھٕ تہِ عذاب نارُک۔ یہِ چھُ واے ویلا کران۔ نبیَن دوٚپُس، جبریٖلو، یہِ کۄس زٔنۍ؟ دوٚپنَس، ٹاٹھہِ نبی، یہِ گٔے سۄے زٔنۍ، یۄس زٔنۍ غٲبت ٲس کران اَمہِ زبٲنۍ۔ ہا، مزٕ سان غٲبت کرن والیو، لطف غٲبتس تُلن والیو، بوٗزِو، بوٗزِو، نبی دپان فاطمہ صٲبس، اے فاطمہ، مےٚ گژھِ نا دِل غمگیٖن، یُس زن غٲبت کرِ، سُہ آسہِ جہنمس منٛز، زٮ۪و آسٮ۪س لٹکٲیِتھ تہٕ نارس منٛز آسہِ دزان أتھۍ عذابس اندر۔ بیٚیہِ کُس ٹاٹھہِ نبی آسہِ اَتھ عذابس منٛز؟ بیٚیہِ آسہِ سۄ زٔنۍ یا سُہ مٲلِو یُس اکھ أکِس طعنہٕ آسہِ دِوان، پامہٕ آسہِ اکھ أکِس دِوان، طعنہٕ آسہِ اکھ أکِس دِوان۔ مطلب بُزرگا ترٛاوو نظر وۄنۍ، مطلب وٕچھِو جوانن، ژےٚ ما غٲبت کٔرمٕژ؟ ژےٚ ما کٲنٛسہِ ہٕنٛز غٲبت کٔرمٕژ؟ ہتا جوانو، ودنٕچ راتھ آے۔ ہتا جوانو، توبٕچ راتھ آے۔ ہتا جوانو، منٛگنٕچ راتھ آے۔ ولا منٛگوا پروردگارس، ازا کرِ پروردگار سانٮ۪ن گۄنہن مغفرت۔ ازا کرِ پروردگار سانٮ۪ن گۄنہن مغفرت۔ ازا کرِ پروردگار سانٮ۪ن عٲبن ستر۔ ازا کرِ پروردگار سانٮ۪ن گۄنہن عفو۔ فرماوان حضرت محمد عربی صلی اللہ علیہ وسلم، فرماوان تاجدار صلی اللہ علیہ وسلم، أمِس زَنہِ اوس یِہوٚے عذاب، أمِس زَنہِ اوس یِہوٚے حساب، أمِس زَنہِ اوس یِہوٚے عذاب۔ اللہ اکبر۔ یۄس کیٛاہ ٲس کران؟ ؤنِو بڑِ بڑِ، کیٛاہ ٲس کران؟ بیٚیہِ کیٛاہ ٲس کران؟ تَلہٕ تُہۍ بِہِو ژھۄپہٕ کٔرِتھ سۭتۍ پٔتِم، بیٚیہِ کیٛاہ ٲس کران؟ تُہۍ نے وَننٕے چھِو نہٕ۔ اکھ أکِس طعنہٕ دِوان۔ دوٚیِم فرماوان نبی کونین صلی اللہ علیہ وسلم، دَپان دوٚیِم زٔنۍ ٲس اَمہِ انداز، یِم گرن منٛز میانہِ ماجہِ بوزن، محبت آسن کران، یِم اکھ أکِس تانگ آسن دِوان، یِم کٲنٛسہِ غریٖبی ہُنٛد تانہٕ دِوان، کٲنٛسہِ أمیٖری ہُنٛد تانہٕ دِوان۔ ماجو بوٗزِو، بوٗزِو، کران چھُ بیان محمد عربی۔ تاجدارا بیان کران، تاجدارا بیان کران صلی اللہ علیہ وسلم، دپان، یِم ٲسۍ لٹکِتھ زبانیو ہٕنٛدِ طرفہٕ، یِہٕنٛز زبان ٲس لٹکِتھ، اللہ اللہ، یِہٕنٛز زبان ٲس لٹکِتھ تہٕ یِم ٲسۍ عذابس اندر مبتلا۔ دپان، دوٚیِم زنہِ وٕچھ رسول رحمت۔ اما کم آسہِ؟ فرماوان، یِم آسہٕ تِم زنہِ، ماجہِ، ییٚلہِ أسۍ ماجہِ دۄد چھِ چٮ۪وان پِستانو کِنۍ، دپان، یِم آسہٕ تِم زنہِ، یِمن زنٮ۪ن پِستانن اوس توک ترٲیِتھ، زٔٹۍ کٔرِتھ، تمہِ پتہٕ ٲسۍ اویزان یِم زنہِ، دزان آسہٕ از نارِ جہنم۔ ٹاٹھہِ نبیو، یِم کم زنہِ؟ دوٚپُن، یِم تِم آیہِ زنہِ، یِم نہٕ پننِس عصمتس کرن حفاظت، یِم نہٕ پننِس پانس کرن حفاظت۔ اتھ منٛز آیہِ نہٕ جوان تہِ تِم جوان، یِم پنٕنۍ جوانی ضایع کرن، یِم زنا کٲری کرن، یِم ہا ناجٲیز کرن، یِم تہِ وٕچھُم دزان از نارِ جہنم۔ اوے خدا کرن جوان، خدا کرن وقتٕچ پیٖر، مگر اوٚش چھُ ہاران سانہِ بدلہٕ حضرت محمد عربی صلی اللہ علیہ وسلم۔ اللہ اللہ، ترٛیٚیِم زٔنۍ کۄس وٕچھکھ؟ ترٛیٚیِم وٕچھکھ سۄ زٔنۍ، أمِس وٕچھُکھ مَس گٔنٛڈِتھ آسمانس۔ اوٚڑ گٲنٛٹہٕ کٔرۍزیو ویٹ چایہِ۔ أمِس وٕچھُکھ گٔنٛڈِتھ مَس آسمانس، آسمانس کُن چھُ مَس گٔنٛڈِتھ۔ اللہ اللہ، تَلہٕ چھُ جہنمُک نار زالان۔ تَلہٕ چھُ جہنمُک نار۔ یہِ چھُ زالان، یہِ چھُ زالان، یہِ چھُ زالان۔ اللہ اللہ۔ تَلہٕ تٔمِس پرٛژھ، ییٚمِس گنٛدکھ تُج سۭتۍ تُج لگہِ، تٔمِس کیٛاہ حالت گژھِ؟ تَلہٕ تٔمِس پرٛژھ، ییٚمِس تٮ۪نٛگلَس کُن اَتھٕ لگن تہٕ کیٛاہ چھُس گژھان؟ تَلہٕ تٔمِس پرٛژھ، خدایو، تَلہٕ تٔمِس پرٛژھ، ییٚمِس معموٗلی نٔر یا زنٛگ دَزان، اَمہِ پتہٕ چھُ واے وِلا آسان کران، یا چھُ سُہ جہنم۔ اگر اکھ تیٚنٛگُل کائناتس پٮ۪ٹھ نارُک پیٚیہِ، فرماوان، قیامتس تام کھسہِ نہٕ زٔمیٖنس گاسَے زانٛہہ۔ استغفر اللہ۔ ٹاٹھہِ نبی، یِم کم زنہِ؟ دوٚپُن، یِم پِستانو کِنۍ لٹکِتھ چھِ، یِم چھِ تِم زنہِ یِمو بد کردٲری آسہِ گٔمٕژ۔ خدایا، ییٚتہِ آسن ناے تِم جوان، یِمو پانس آسہِ پنُن عزت نیلام کوٚرمُت، یِمن نہٕ عزت آسہِ برابر روٗدمُت، یِمن نہٕ جسم آسہِ برابر روٗدمُت، یِمن جوانین آسن داغ پیٚمٕتۍ۔ از چھِ نا داغ بٔرۍ بٔرۍ جوان میانہِ خدایہِ، اتھ نٮ۪بر کٔرِتھ منٛگن سانٮ۪ن گۄنہن۔ نعرۂ تکبیر! اللہ اکبر! نعرۂ تکبیر! اللہ اکبر! نعرۂ رسالت! یا رسول اللہ! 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 جنید صاحب آگے بڑھو! ہم تمہارے ساتھ ہیں! جنید صاحب آگے بڑھو! ہم تمہارے ساتھ ہیں! میانیو عزیزو، ؤلِو، ؤلِو۔ جماعتس سودا، ودٕ ودٕ کرو دا۔ ہتا بہٕ نہ چھُسو نیک کینٛہہ۔ بہٕ چھُس تۄہہِ کھۄتہٕ گۄناہ گار، تُہۍ چھِو نیک، تُہۍ چھِو رٕتۍ۔ ؤلِو یِکوَٹَے آ منٛگو خۄدایَس، دوٚپُس، بٲری تعالیٰ، اَسہِ گٔے خطا، اَسہِ گٔے گۄناہ، بٲری تعالیٰ منٛگو چھِ، واسطہٕ چھُے۔ تِم کورِ تہِ یِمن ماسوٗس گٔنڈِتھ دزان۔ یہِ باسہِ واے وِلہٕ۔ مگر تتہِ کُس بچاوکھ، تتہِ کُس کرکھ آزاد؟ إن بطش، إن بطش ربك لشديد۔ خدایہِ سٕنٛز پکڑ چھنا مضبوٗط۔ ییٚلہِ خدا کٲنٛسہِ پکڑ کرِ، واے سُہ کتہِ گژھِ پتہٕ یَلہٕ؟ یہِ چھنا خدایہِ سٕنٛز پکڑ جوانن بُرٕ بناوان؟ دپان قبرِ منٛز ییٚلہِ جوان واتان، أمِس چھُنا یورٕ گٔژھتھٕے مس سفید گژھان، أمِس چھُنا بُجر یِوان؟ دپان جوانو، بُجر کیازِ آوُے؟ دپان یہِ نا چھُ کرٕنۍ، یہِ چھِ قبر، یہِ چھِ جوانن بُجر انان۔ مولا، مولا، أسۍ تہِ چھِنا جوان مولا، مولا، ییٚلہِ قبرِ وَسو تَمہِ برونٛٹھٕے کٔرِتھ نا سانٮ۪ن گُناہن۔ ٹاٹھہِ نبیو، یِم زَنہِ کٕم؟ حضور دِوان جواب صلی اللہ علیہ وسلم، دَپان یِم چھِ تِمے زَنہِ، یِم چھِ جوانا، وقت چھُ یِوان، وقت چھُ یِوان۔ وَلہٕ دروازس پٮ۪ٹھ، تَلہٕ پھٕٹراو پنُن دِل، تَلہٕ وَن خۄدایس دِلہٕ سان، تَلہٕ وَن خۄدایس دِلہٕ سان، خۄدا کٔری مغفرت یِمن گۄناہن۔ یِم چھِ تِم زَنہِ، یِم پنُن مس آسہٕ وُڑنَے نیٖرِتھ ترٛاوان یَلہٕ۔ اے فاطمہ، یِمن چھُ یِہوٚے مس یَلہٕ ترٛاونُک سزا۔ میانہِ نبیو، وۄنۍ ییٚلہِ زَنٮ۪ن گوٚو یہِ سزا، وۄنۍ یِمو جوانو پانس تاوَن آسہِ سُومُت، تِمن کُس سزا؟ یِمو جوانو پننہِ جوانی حفاظت کٔر، تِمن کُس سزا؟ دپان تِمن تہِ چھُنا یِہوٚے سزا؟ دپان ژوٗرِم زٔنۍ وٕچھ نبی کونینو أمِس زنٛگہٕ گٔنٛڈِتھ سیٖنس کُن، اَتھٕ گٔنٛڈِتھ پتھ کُن، یہِ جہنمس منٛز ترٛٲیِتھ۔ ٹاٹھہِ نبیو، یہِ کۄس زٔنۍ یا رسول اللہ؟ دپان یہِ ٲس سۄ زٔنۍ، یۄس زٔنۍ ییٚلہِ غسل اوسُس کرُن آسان، غسلٕے ٲس نہٕ کران۔ ووٚنُن جوانو، ژےٚ تی غسل گژھان وٲجِب۔ ییٚتھۍ غسلسٕے منٛز چھُکھ رٲتۍ راتس نِندرِ آسان۔ ووٚنُن موت زن آوُے تہٕ کرکھ کیٛاہ؟ پانس پننِس پانس تاوَن سٕنن والہِ جوانو، مصیبت انن والہِ جوانو، مےٚ دیُت جواب۔ نبیَن فرموو، یہِ پانس پانے غسل وٲجِب کوٚر، قیامتٕکۍ دۄہ آسنس اتھن حمل لٔگمٕتۍ۔ سونٛچ، پانس سۭتۍ سونٛچ۔ وٕچھ کٔرمٕتۍ چھِ تا خطا، وٕچھ کٔرمٕتۍ چھِ تا خطا۔ اگر تگی وَدُن تہٕ وَد، اگر تگی منٛگُن تہٕ منٛگ، مگر پنُن پان ضایع میانہِ بُزرگ، مگر پنُن پان ضایع۔ خۄدا ہیٚکہِ معموٗلی غلطی پٮ۪ٹھ تہِ رٔٹِتھ۔ دپان ژوٗرِمِس ٲس ڈایریکٹٕے گٔمٕژ خنزیٖر شکل۔ دپان نبی صٲب، ییٚلہِ مےٚ وُچھ یِم اِنسان نہٕ کینٛہہ، بۄنہٕ اِنسٲنی جسم تہٕ پٮ۪ٹھٕ خنزیٖر شکل، ودان چھُ حضرت محمد۔ تاجدارو، ژٕ کیازِ ودان میانہِ نبی؟ دپان جسم نہٕ انسان سُنٛد، جسم خرٕ سُنٛد۔ دپان کلہٕ خنزیٖر سُنٛد۔ میانہِ نبی، یِم کٕم؟ دپان یِم گٔے تِمے، یِم چُغلی کران آسن، غٲبت آسن کران۔ مزٕ تُلن والیو، کچنن منٛز مزٕ تُلن والیو، کمرن منٛز مزٕ تُلن والیو، اکھ أکِس غٲبت کرن والیو، ونان حضرت محمد عربی صلی اللہ علیہ وسلم، پان آسٮ۪س کھرٕ سُنٛد تہٕ کلہٕ آسٮ۪س خنزیٖر سُنٛد۔ پانس ترٛیٚیہِ لٹہِ ککُن والن والے، مستس شمپو متن والے، ژےٚ روٗدُے نا خیالٕے نبی کیٛاہ فرمان؟ دپان بیٛاکھ وُچھُم پوٗنٛژِم زٔنۍ، یہِ ٲس سۄ زٔنۍ، أمِس زَنہِ ٲس ہوٗنۍ شکل گٔمٕژ۔ دزنٲو جہنمس۔ اما کتھ پٮ۪ٹھ ٲسٕس ہوٗنۍ شکل؟ دپان أمِس اوس حسد۔ کیٛاہ؟ دُنیاہس منٛز حسد۔ یہِ کیٛازِ اعلیٰ؟ ہُہ کیٛازِ اعلیٰ؟ ہُہ کیٛازِ تھوٚد؟ یہِ کیٛازِ تھوٚد؟ یہِ کیٛازِ تھوٚد؟ یہِ کیٛازِ تھوٚد؟ أمِس کیٛاہ اوس؟ میانیو جوانو، میانیو بزرگو، موقع چھُے، مدثر گیلانی چھُے پرن واز۔ کُنہِ دۄہ گژھِ گیلانی صٲبٕنۍ آواز تہِ بنٛد، أمِس تہِ ولن کفنہٕ وَسہِ قبرِ۔ یہِ آواز نہ روزِ زیادٕ کالس، یِم آواز نہ چھِ روزان بولان، یِم کستوٗرا چھِ بنٛد گژھان۔ وۄنۍ چھُے موقعہٕ میانہِ جوانو، وۄنۍ چھُے موقعہٕ میانہِ بزرگو، ولا دروازس پٮ۪ٹھ منٛگ پننِس خدایس مغفرت، خدا کری چانٮ۪ن گۄنہن مغفرت۔ دپُس کر توبہٕ منظوٗر، کر توبہٕ منظوٗر، استغفر اللہ العظیم، استغفر اللہ العظیم۔ راتس کر یاد، چشمہٕ کر بنٛد، واللہ کر چشمہٕ بنٛد، اگر نہٕ چشمہٕ بنٛد کٔرِتھ، کر چشمہٕ بنٛد۔ دپُس راتس دۄہس، چشمہٕ کر بنٛد، راتس دۄہس۔